ہدایت ٲس وۄنۍ۔ ییٚلہِ بہٕ آس، بٕے بنیوس نا سبب۔ یِمن لوسمٕژن چشمن اوٚن وۄنۍ گاش ذاتِ پاکہِ حضرت اللہ۔ نہ، نہ، ہدایتہٕ پتہٕ بوٗزِو بیٛاکھ نۄقطہٕ، میٲنۍ گوٚبرۍ۔ وَكُنْتُمْ مُتَفَرِّقِينَ۔ ہتا الگ الگ ٲسوٕ نا۔ ہتا تُہۍ ٲسوٕ نا قبیلہٕ بیٚیِس قبیلس اوورٹیک کران۔ ہتا تۄہہِ نے ٲسوٕ تلوارٕے وۄتھان تھوٚد گردنیو پٮ۪ٹھ۔ ہتا تُہۍ ٲسوٕ نا جنگ و جدلس اندر مبتلا۔ ہتا تُہۍ ٲسوٕ نا افتراقن، انتشارن، تفرقن ژٔٹمٕتۍ۔ تُہنٛز سٲرٕے صلٲحیت ٲس نا امہِ اختلافن ضایع۔ تُہۍ ٲسوٕ نہٕ لڑایہِ منٛز مۄکلنٕے، جھگڑٕ منٛز مۄکلنٕے، فتنہٕ منٛز مۄکلنٕے، فساد منٛز مۄکلنٕے۔ وَكُنْتُمْ مُتَفَرِّقِينَ فَأَلَّفَكُمُ اللَّهُ بِي۔ مگر آز ہا چھِو تُہۍ اوس تہٕ خزرج، آز ہا چھِو تُہۍ مدیٖنٕکۍ پانہٕ ؤنۍ کلہیٖر سوزان۔ مےٚ کُن تھٲیِو خیال، کیٛاہ سوزان؟ ییٚلہِ کلہیٖر چھِ أمِس واتان تحفتن، یہِ چھُ وَنان پننہِ خاندارنہِ، "اَسہِ گٔے ژورے دۄہ ماز ترٛٲمتِس، ییٚمِس گٔے پانٛژھ دۄہ، یہِ کلہیٖر دِیِو ییٚمِس ہمسایس۔" سُہ دَپان، "میون چھُ سہلٕے، ییٚمِس ہمسایس ووت شےٚ دۄہ کھٮ۪نسٕے۔" یہِ کلہیٖر آیہِ 11 گرن پھیٖرِتھ، بیٚیہِ وٲژ گۄڈٕنِکسٕے گرس۔ اَمہِ پتہٕ اوسُکھ یُتھ محبت ترٛوومُت ذاتِ پاکہِ حضرت اللہ۔ أسۍ تہِ چھِ اَمہِ کی دعوے دار۔ اَسہِ نِش چھِ کتاب و سنتُک پیغام، مگر کتاب و سنتُک پیغام چھُنہٕ رفع الیدین تہٕ آمین بالجہرس تامتھٕے محدوٗد۔ اَتہِ چھُ گۄڈٕ یِوان وٕچھنہٕ یِمن کیٛاہ چھُ پانہٕ ؤنۍ آپسی تعلقات، یِم چھا أکِس اکھ سٕنٛدِس سُکھس تہٕ دُکھس منٛز بکار یِوان، یِمن چھا پانہٕ ؤنۍ ماے تہٕ محبت۔ ٲخری حدیث مبارک، یِمو پوٚر، بہٕ پاو یادٕے یوت۔ "أنا زعيم ببيت في ربذ الجنة۔" جنتس اژوُنُے ییٚمِس اللہ تعالیٰ ہن جنتُک وعدٕ کوٚر۔ یہِ چھُ وعدٕ دِنہٕ وول محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابو داؤدس منٛز، کتاب الادبس منٛز، "أنا زعيم ببيت في الجنة۔" کتھ منٛز؟ "في ربذ الجنة"، فرنٹ لاینہِ اندر اژوُنُے جنتُک ضٲمِن۔ کٔمِس؟ "لمن ترك المراء وإن كان محقا۔" تٔمِس چھو میانہِ طرفہٕ جنتٕچ ضمانت، یُس حقس پٮ۪ٹھ کیٛاہ چھُ؟ مگر یہِ چھُ دپان، اگر بہٕ یہِ حق مجلس منٛز وۄنۍ بیان لاگ کرُن، بہٕ دِمہٕ اتھ دل۔ بہٕ کیٛاہ دِمہٕ اتھ؟ أنِو سا، کُس بینچ چھُو تۄہہِ اَنُن صدرِ جمعیت أنۍتون۔ بہٕ چھُسا کھوژان وول؟ بہٕ گوس نہٕ کھوژان۔ یہِ کُس گوٚو؟ نداف صٲب چھُو تۄہہِ اوٚنمُت؟ الطاف صٲب، غلام نبی صٲب، ہتا ژٕ اَن نہٕ لجنہ جمعیتٕچ۔ ژٕ اَن جمعیتٕکۍ سٲری مفتیانِ کرام۔ بہٕ گوس انشاءاللہ العزیز سارنٕے برونٛہہ کنہِ جواب دِنہٕ وول۔ یہِ چھُ حقس پٮ۪ٹھ۔ مگر اگر جنت چھُ زینُن ڈسکشنہٕ بغٲر، یہِ چھُ دپان یورٕ، دپان مے چھِ گٔمٕژ خٲمی۔ یہِ چھُنہٕ پنٕنۍ صفٲیی کران پیش۔ یہِ کیٛاہ چھُ کران کٲم؟ یہِ چھُ رلاوان اُمتس، یوٗنٹس، یہِ چھُ رلاوان حلقس، تحصیلس، ضلعس تہٕ مرکزس۔ یہِ چھُ امیرس نِش کران اعتراف، مے حض چھِ خٲمی گٔمٕژ، بہٕ چھُس آدم صٲبُن اولاد۔ آدم ووٚنوُن، "ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنکونن۔" ہُمِس ووٚنُکھ، یُس بیٛاکھ اوس، تٔمِس ووٚنُکھ، "کیٛاہ سا گوٚوُے؟ ژےٚ کیٛازِ کوٚرُتھ نہٕ سجدٕ رۄب سٕنٛدِس حُکمس برٛونٛہہ کنہِ؟" دوٚپُن، "انی خلقتنی نارا وخلقتہ من طین۔" بہٕ چھُس نارس نِش پٲدٕ کرنہٕ آمُت، یہِ چھُ میٚژِ نِش۔ نار جُکیا میٚژِ نِش۔ تٔمِس گوٚو انا غٲلب، نتیٖجہٕ درٛاو، رۄبن فرمووُس، "فاخرج انک من الرجیم۔" قیامتس تام گٔیی ژےٚ دُتکار تہٕ لعنت۔ قیامتس تام آسن پرٛٮ۪تھ کانٛہہ قرآن پرن وول تہٕ نماز پرن وول گۄڈٕ پران ثنا پرنہٕ پتہٕ اعوذ باللہ۔ من الشیطان الرجیم، وان علیک لعنتی الی یوم الدین، ژےٚ گٔیی برابر قیامتس تام میٲنۍ لعنت، والملائکۃ والناس اجمعین۔ کیازِ؟ تٔمۍ ہو انا، میانیو عزیزو، میانیو اعمالنا۔ اللهم إنا نعوذ بك من الشق والشر والرياء والبدعة. اللهم إنا نعوذ بك من الهم والحزن، ونعوذ بك من العجز والكسل، ونعوذ بك من البخل والجبن، ونعوذ بك من غلبة الدين وقهر الرجال. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. کہ ہے ذات واحد عبادت کے لائق، زباں اور دل کی شہادت کے لائق۔ کہ ہے ذات واحد عبادت کے لائق، زباں اور دل کی شہادت کے لائق۔ اسی کی ہے سرکار خدمت کے لائق، اسی کے ہیں فرمان طاعت کے لائق۔ اسی کی ہے سرکار خدمت کے لائق، اسی کے ہیں فرمان طاعت کے لائق۔ لگاؤ تو لو اپنی اسی سے لگاؤ، جھکاؤ تو سر اس کے آگے جھکاؤ۔ مبرا ہے شرکت سے اس کی خدائی، نہیں اس کے آگے کسی کی بڑائی۔ واجب الاحترام ناظم تبلیغ و نائب ناظم ضلع جمعیت اہل الحدیث ضلع اسلام آباد، صدر تحصیل و دیگر نظماء تحصیل جمعیت تحصیل شانگس، ذمہ داران حلقہ جمعیت شانگس، ذی وقار سامعین کرام، پردہ نشین ماجہِ کورِ تہٕ ہمشیر۔ اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس کُن تمام قسمٕکۍ حمد و ثنا، حمد و تعریف، بزرگی تہٕ برتری، درود و رحمت، درود و عظمت، درود و برکات ٲسِن جملہ پیغمبران عظام علیہم الصلوۃ والسلام بالعموم، بالخصوص ییٚمہِ امت کِس رہبر اعظم، رہبر کامل محمد رسول اللہ صلی اللہ علیہ وآلہ واصحابہ وسلم تسلیما کثیرا کثیرا۔ بار بار چھِ أسۍ ییٚمہِ کتھِ ہُنٛد اعتراف کران، اللہ تعالیٰ سٕنٛز نعمژٕ چھِ اسہِ پٮ۪ٹھ کاؤنٹ لیس، بے انتہا، لاتعداد۔ یِمن متعلق اللہ بزرگ برتر چھُ پانہٕ کران اعلان، وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا۔ اگر تۄہہِ منٛز کرِ تہِ کانٛہہ سعی تہٕ کوٗشش، بہٕ کرکھ تِم شُمار۔ رب چھُ فرماوان، you can't be able to count them۔ تُہۍ ہیٚکِو نہٕ اتھ قٲبِل بٔنِتھ۔ تُہۍ ہیٚکِو اللہ تعالیٰ سٕنٛز یِم نعمتہٕ شُمار کٔرِتھ، مگر کینٛژن نعمتن متعلق چھُ پننِس کلامِ مبینس اندر، مختلف پیرایَن اندر، مختلف مواقعن پٮ۪ٹھ، مختلف افرادن کُن آیات بینات نٲزِل کرنہٕ پتہٕ متوجہ سپدِتھ تمام انسانیت خٲطرٕ اکھ نصیحت تہٕ سبق گوٚمُت تراوان کتاب و سنت کہِ حوالہٕ سون دیٖن۔ اتھ چھِ أسۍ عربی پٲٹھۍ ونان العبرة بعموم اللفظ لا بخصوص السبب۔ شانِ نزول کیٛاہ چھُ، سبب کیٛاہ چھُ، فرسٹ لاین آف کمپینین کم ٲسۍ، گۄڈنِکۍ کم ٲسۍ مخاطب، یہِ سورُے سمجھن پتہٕ چھِ أسۍ ییٚمہِ کتھِ ہٕنٛدۍ دعویدار، یہِ کلام چھُ الی یوم القیامہ پرن والٮ۪ن تہٕ بوزن والٮ۪ن ہٕنٛدِ خٲطرٕ نصیحت تہٕ وصیت گوٚمُت پیش کرن۔ کیازِ بیان کوٚر پیغمبر کریم صلی اللہ علیہ وسلم ہن، انی تارک فیکم الثقلین، احدہما کتاب اللہ، فمن تبعه كان على الهدى ومن تركه كان على الضلالة۔ بہٕ گوس تۄہہِ نِش زٕ وزن دار چیٖز تراوان۔ یِمن دۄن وزن دار چیٖزن منٛز چھُ گۄڈٕنیُک چیٖز، سُہ گوٚو اللہ تعالیٰ سُنٛد کلام، اللہ تعالیٰ سٕنٛز کِتاب۔ یُس اتھ کِتابہِ اتباع کرِ، سُہ ہیٚکہِ نہٕ گمراہ گٔژھِتھ کینٛہہ۔ یُس یہِ کِتاب ترٲیِتھ عقلہِ کٲم ہیٚیہِ یا باقٕے فِکرن کٲم ہیٚیہِ، تٔمِس چھَو نہٕ خوشخبری، سُہ ہیٚکہِ نہٕ گمرٲہی نِش بٔچِتھ۔ توے اوس ونان عبداللہ ابن مسعود رضی اللہ تعالی عنہ، من اراد العلم، ییٚمِس تہِ کوٗشِش، سعی، ارادٕ، بہٕ گوٚژھُس بنُن نالیجبل ون، علم وول، تٔمِس چھُس بہٕ رِکمنڈ کران۔ رِکمنڈ کرن وول کُس چھُ؟ عبداللہ ابن مسعود رضی اللہ تعالی عنہ۔ فرماوان چھُس، فلیصور القرآن، وفی روایہ فلیقرأ القرآن، تیٚلہِ پٔرزِ قرآن۔ مگر کِتھ پٲٹھۍ پرکھ؟ ان فی ذلک لذکری لمن کان له قلب او القی السمع وهو شہید۔ سورہ قاف۔ یہِ قرآن چھُ راتھ تہِ نصیحت، از تہِ نصیحت، پگاہ تہِ نصیحت۔ یہِ قرآن چھُ راتھ تہِ بشارت، از تہِ بشارت، پگاہ تہِ بشارت۔ یہِ قرآن چھُ از تہِ راہِ ہدایت ہاوان، راتھ تہِ ہٲوٕن، پگاہ تہِ ہایہِ۔ یہِ قرآن چھُ راتھ تہِ نوٗر، از تہِ نوٗر، پگاہ تہِ نوٗر۔ یہِ قرآن چھُ از تہِ روشنی، پگاہ تہِ روشنی، راتھ تہِ روشنی۔ یُس یتھ قرآنس نکھٕ گوٚو، تٔمِس ہیٚکہِ نہٕ انہِ گٔٹ نال ؤلِتھ۔ مگر شرط چھُ، أسۍ یِموا قرآن مجیدس نکھٕ تِتھ پٲٹھۍ، یِتھ پٲٹھۍ اَسہِ تقاضہٕ چھُ کتاب اللہ کران، کِنہٕ أسۍ گٔے کتاب اللہ سرسری طور پننٮ۪ن البارٮ۪ن منٛز تہٕ گرن منٛز سجاوان؟ پرژھنہٕ آو عبداللہ ابن عمرس متعلق رضی اللہ عنہما۔ تِمن ہُنٛد معموٗل کیٛاہ اوس؟ فجرٕ پتہٕ ظہرس تام، ظہرٕ پٮ۪ٹھ عصرس تام، عصرٕ پٮ۪ٹھ مغربس تام۔ کٔمِس متعلق؟ عبداللہ ابن عمر رضی اللہ عنہ۔ سٲیِل چھُ ونان، تِمن کیٛاہ معموٗل اوس؟ جواب چھُ دِنہٕ یِوان، تِم ٲسۍ فجرٕ پٮ۪ٹھ ظہرس تام تہِ قرآن پران، ظہرس پٮ۪ٹھ عصرس تام تہِ قرآن پران، عصرٕ پٮ۪ٹھ مغربس تام تہِ قرآن پران۔ کیازِ تِمن ٲس نہٕ دُنیٲوی مقابل پانہٕ ؤنۍ، تِمو اوس نہٕ پنُن پان دُنیٲوی طور یوٗتاہ کوٚرمُت آوُر۔ أسۍ چھِ نیران صُبحن، بانگہِ وِزِ تہٕ شامن چھِ یِوان آفتاب لوسنہٕ پتہٕ۔ تِمن اوس دُنیاہس کُن واریاہ کم رغبت۔ تِمن اوس نہٕ تمہِ انداز دُنیاہن کوٚرمُت گیراو، ییٚمہِ انداز تِمن پتہٕ اسہِ کوٚرُن گیراو۔ تِمو اوس پنُن پان تھوٚومُت دیٖن ہیٚچھنہٕ خٲطرٕ، دیٖن پرنہٕ خٲطرٕ، دیٖن سمجھنہٕ خٲطرٕ، دیٖن پرناونہٕ خٲطرٕ وقف۔ میانیو عزیزو، میانیو شفیقو، مجموع الفتاویٰ پٔرۍزیو میانیو عزیزو۔ اگر کٲنٛسہِ ضروٗرت آسہِ، ییٚمۍ جماعتن چھِ 29 جلدن پٮ۪ٹھ الحمدللہ سۄ أنمٕژ پننِس معہد الہدیٰ لتعلیم البناتس اندر وٕنکیٚنس۔ اگر کٲنٛسہِ کانٛہہ جلد کُنہِ ساتہٕ مطلوب آسہِ، سُہ ہیٚکہِ تمہِ لائبریری اندر وقتی طور حٲصِل کٔرِتھ۔ شیخ الاسلام علامہ ابن تیمیہ رحمت اللہ علیہ کرن بیان، فرماوان، مےٚ ییٚلہِ عبداللہ ابن عمر رضی اللہ عنہما سٕنٛز سیرت کٔر مطالعہ، یِمن اوس یوٗتاہ قرآن مجیدس سۭتۍ شغف، قرآن مجیدس سۭتۍ لگاو، قرآن مجیدس سۭتۍ محبت، قرآن مجیدس سۭتۍ رشتہٕ۔ أمۍ چھُ 10 ؤرین پوٚرمُت سورہ بقرُک تفسیٖر۔ کٔژن ؤرین؟ کٔژن ؤرین؟ 10 ؤرین۔ کٔمۍ؟ عبداللہ ابن عمر رضی اللہ عنہما۔ پتہٕ لٔبۍ یِمو اتہِ لال تہٕ جوٲہِرات۔ أسۍ چھِنہٕ أکِس گنٹس تہِ پرنہٕ خٲطرٕ تیار، سنڈے کلاس تور نہٕ گژھنہٕ خٲطرٕ تیار، صبٲحی درسگاہ تور نہٕ نیٚچوٗ سوزنہٕ خٲطرٕ تیار، مسٲیی درسگاہ تور نہٕ کوٗر سوزنہٕ خٲطرٕ تیار۔ اسہِ چھُنہٕ دُنیا یلہٕ تراوان۔ یہِ چھَنہٕ سرسری پرن واجِنۍ کِتاب، أمۍ کِتابہِ چھُ پانہٕ ووٚنمُت، افلا یتدبرون القرآن ام علی قلوب اقفالها۔ علامہ گوٚو شاید اوے وننہٕ خٲطرٕ تیار، قرآن میں ہو غوطہ زن اے مرد مسلمان۔ ڈُنٛگہٕ دِنہٕ وول یُس سمندرس منٛز، تٔمِس گژھِ ڈُنٛگہٕ تگُن، ادٕ چھُ سُہ سمندر منٛز کھالان لال۔ تہٕ یہِ چھُ قرآن مجید پرُن مگر غور و تدبرن۔ یہِ چھُ ونان سورہ کہفس اندر، بہٕ چھُس از تہِ بد ہدایتس ہدایتُک طاقت تھاوان۔ بہٕ چھُس از تہِ لوسمٕژن چشمن گاش اننُک طاقت تھاوان، مگر ان فی ذلک لذکریٰ لمن کان لہ قلب او القی السمع وہو شہید۔ یُس تۄہہِ منٛز مےٚ نِش یِیہِ، سورہ بقرہ، سورہ آل عمران، سورہ نساءس نِش، 114 سورہ مبارکن نِش، یُس شانگسُک مسلمان تہٕ مرد ٲسۍتن یا کوٗر ٲسۍتن، مگر یی دِل ہٮ۪تھ۔ کیٛاہ یی؟ نہ حض جواب دِیِو۔ دِل ہٮ۪تھ۔ بیٚیہِ او القی السمع، بیٚیہِ کیٛاہ ہٮ۪تھ؟ کن ہٮ۪تھ۔ وہو شہید۔ بیٚیہِ آسٮ۪س مے کُن امہِ ساتہٕ سورُے اٹینشن، توجہ۔ سُہ گژھِ حضوٗرِ قلب ہٮ۪تھ یُن میانہِ پرنہٕ خٲطرٕ تہٕ ہیٚچھنہٕ خٲطرٕ۔ سُہ گژھِ نہٕ آسُن گُرس دیار گٔنٛزراوان، تٔمِس گژھِ سورُے توجہ آسُن کتھ کُن؟ قرآن پاکس کُن، یہِ ہیٚچھنس کُن۔ یُس یہِ قرآن پاک امہِ انداز چھُ ہیٚچھان، سُہ چھُ اتہِ تہِ لبان۔ فإن فیہ علم الاولین والآخرین۔ یُس علم نہٕ وُنہِ انٹروڈیوس گوٚو سوسایٹی اندر کینٛہہ، یُس سبجیکٹ نہٕ وُنہِ نمودار گوٚو کینٛہہ، یُس ریسرچ وُنہِ ژےٚ نِش تہٕ مےٚ نِش ووت نہٕ وُنہِ کینٛہہ، یُس قیامتس تام ریسرچ سپدِ، سُہ چھُ گۄڈے ایڈریس کوٚرمُت قرآنِ پاکن۔ سُہ کٔمۍ چھُ ایڈریس کوٚرمُت؟ قرآنِ پاکن۔ مگر أسۍ چھِ قرآنِ پاک سرسری طور پران۔ اگر پوٚر، نتہٕ چھِ شاید سانٮ۪ن گرن منٛز ساروی کھۄتہٕ غریب کتاب کۄس حض؟ قرآن تِم تہِ گرٕ یِم اکہِ رمضان کھولن، پتہٕ برابر بند تھاون، پتہٕ کھولن کر؟ بیٚکِس رمضانس پٮ۪ٹھ۔ تِم تہِ مسلمان جوان تہٕ کورِ یِمو یُہُس کِس رمضانس منٛز کٔر تلاوت، شاید چھُس بہٕ حق بجانب وننس اندر، وۄنۍ کرن نوٚو رمضان یِنہٕ پتہٕ تلاوت۔ تفسیرٕے چھنہٕ۔ نداف صٲبن تہِ ووٚن، الطاف صٲبن تہِ ووٚن، محمد حسن صٲب تہِ، غلام حسن ییٚمِس تُہۍ ونان چھِو، ییٚمِچ تاریخ زانان، تُہۍ تہِ زانان، بہٕ تہِ زانان، سٲری زانان۔ مگر یہِ چھِ اکھ سۄ مسجد، یتھ مسجد منٛز کتاب و سنت الحمدللہ پروپوگیٹ یِوان کرنہٕ۔ تمہِ نٮ۪بر چھنہٕ ییٚتہِ کتھ کرنٕچ گُنجٲیش کینٛہہ، مگر یتھ مسجد منٛز گوٚژھ شانگسہٕ کٮ۪ن مسلمانن شوق و ذوق تیوٗتاہ آسُن، تِم گٔژھۍ ییٚتہِ فجرٕ پتہٕ تہِ آسٕنۍ درسِ قرآنس منٛز بیہنہٕ خٲطرٕ تیار، تِم گٔژھۍ مغرب پتہٕ تہِ درسِ قرآنس منٛز بیہنہٕ خٲطرٕ آسٕنۍ تیار، کیازِ أتھۍ منٛز چھُ اولینن ہُنٛد علم، آخرینن ہُنٛد علم۔ ییٚلہِ غور و سان یہِ قرآن مجید چھُ پرنہٕ یِوان، تیٚلہِ چھُ تمام مسائلن ہُنٛد حل آسٲنی سان یِمن پرن والٮ۪ن میلان۔ سارے اختلافُک وجہ اگر أکسٕے لفظس منٛز یِیہِ بیان کرنہٕ، سُہ گوٚو جہل۔ گوٚبُر میٲنۍ تھاوان یاد، مےٚ تگیا ونُن یا نہ تگیا ونُن، Ignorance is the mother of evil۔ یہِ چھُ مےٚ 11تھس منٛز پوٚرمُت، ییٚلہِ بہٕ ہایر سیکنڈری گوس۔ یہِ چھُ مےٚ دوٚیمِس کِنہٕ ترٛیٚیمِس چیپٹرس منٛز پوٚرمُت۔ انگلش اوس اَسہِ اکھ سر پرناوان، انگلشس منٛز چھُ مےٚ یہِ پوٚرمُت 11تھس منٛز، تتہِ پٮ۪ٹھ چھُ مےٚ یہِ یاد تھوٚومُت۔ Ignorance is the mother of evil۔ جہالت چھِ تمام بُرٲیَن ہٕنٛز موج۔ توے اوس ونان حضرت علی المرتضیٰ، سٲری پٔرِو رضی اللہ تعالیٰ، داماد رسول صلی اللہ علیہ، داماد رسول صلی اللہ علیہ وسلم۔ کیٛاہ اوس ونان؟ فرماوان اوس، رضینا قسمة الجبار فینا۔ ژٕ چھُکھا خۄش یا نہ چھُکھا خۄش، مگر بہٕ چھُس خۄش۔ کُس چھُ خۄش؟ علی المرتضیٰ رضی اللہ تعالیٰ۔ رضینا قسمة الجبار فینا۔ سوسائٹی اندر یُس یہِ پروردگارن تقسیٖم کوٚرمُت، فاینانس، اکانومی، مال و جائیداد، زمین و زراعت، یہِ کینٛژھا مےٚ دیُتمُت رۄبِ کائناتن، بہٕ چھُس رب العالمین سٕنٛدِس تقسیٖمس پٮ۪ٹھ خۄش۔ اڑٮ۪ن دیُتُن زمین و جائیداد، اڑٮ۪ن دیُتُن لچھِ بٔدۍ دینار، کرور بٔدۍ دینار، اڑٮ۪ن چھِ کمپنی پٮ۪ٹھ کمپنی، فیکٹری پٮ۪ٹھ فیکٹری، اڑٮ۪ن چھِ فارچونر، اڑٮ۪ن چھِ گاڑٮ۪ن پٮ۪ٹھ گٲڑۍ، اڑٮ۪ن چھُ بنگلس پٮ۪ٹھ بنگلہٕ، اڑٮ۪ن چھُ باغس پٮ۪ٹھ باغ، اڑٮ۪ن چھِ کرور پتہٕ بیاکھ کرور، لچھِ پتہٕ بیاکھ لچھ۔ مےٚ چھُنہٕ لباس تہِ تمہِ انداز، بہٕ چھُس پیدل پکن وول۔ مگر توتہِ چھُس بہٕ رٲضۍ۔ کٔمۍ سٕنٛدِس تقسیٖمس پٮ۪ٹھ؟ کیٛازِ؟ لنا علم وللجهال مال۔ مےٚ چھُ تہِ دیُتمُت رۄبن، یہِ نہٕ سارنٕے مالدارن چھُ حٲصِل گژھان۔ مال ہونے سے یہ دولت نہیں ملتی ہے تب تک جب تک ایک مالدار اس کے لیے اپنے آپ کو مسافرانہ کردار میں پیش نہ کرے۔ من سلك طريقا۔ امہِ خٲطرٕ چھُ گۄڈٕ وتھ کرٕنۍ استعمال۔ امہِ خٲطرٕ چھُ گرٕ ترٛاوُن گۄڈٕنیتھ۔ امہِ خٲطرٕ چھِ پنُن پان مسافر پیش۔ گھر بیٹھے علم حاصل، نہیں، زور سے بولیے، گھر بیٹھے علم حاصل نہیں ہوتا ہے۔ اس کے لیے زانوئے تلمذ طے کرنا لازمی اور ضروری ہے۔ اس کے لیے راتوں کی نیند قربان کرنا لازمی اور ضروری ہے۔ اس کے لیے محدثین نے فاقہ کشی اس حد تک برداشت کی، جب برابر 3 دن تک نہ دن کو کچھ ملا، نہ رات کو کچھ ملا۔ 3 دن گزرنے کے بعد جب اضطراری حالت نے گھیراؤ کیا، تو پھر محدثین اپنے کپڑے بیچنے پہ مجبور ہوئے۔ یُس جسمس پٮ۪ٹھ لباس اوس، سُہ گٔے تِم کٕننہٕ خٲطرٕ تیار، کیازِ 3 دۄہن نہ پیوٚو صبحُک غذا، نہ پیوٚو شامُک غذا۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، یُس تہِ بُرٲیی سماجس اندر گٔے سماجس کھوکھلہٕ کران، امیُک بُنیٲدی سبب چھُ جہل۔ کمہِ نِش؟ علوم شرعیہ نِش، کتاب و سنت نِش۔ ہم بہت باتیں کرنے والے ہیں، ہم بہت فیس بک چلانے والے ہیں، ہم بہت ایک دوسرے پہ کیچڑ اچھالنے والے ہیں، ہم بہت تنقید و تنقیص کرنے والے ہیں، ہم بہت اپنے آپ کو تیس مار خان کہنے والے ہیں، ہم بہت ایک دوسرے کے تئیں سوء ظن پھیلا رہے ہیں، ہم بہت ایک دوسرے کے تئیں ملال اور کینہ رکھنے والے ہیں۔ اس سب کا اگر ایک ہی لفظ میں آپ لوگ وجہ جاننا چاہتے ہو تو میں ایک طالب علم ہونے کے ناطے اس سب کے پیچھے ایک ہی لفظ میں ان سب برائیوں کا جو وجہ مجھے معلوم ہو رہا ہے وہ بس جہل ہے۔ کیا ہے؟ جہل ہے۔ علوم شرعیہ سے ناواقفیت، بے بہرہ ہونا۔ آج کل اپنے آپ کو کچھ بھی کہنے والا مبادیات دین سے بے بہرہ نظر آ رہا ہے۔ سلفی ٲسۍتن یا حنفی ٲسۍتن، أمِس چھُ شوقٕے مۄکلیومُت۔ یہِ چھُنہٕ مبادیات دین ہیٚچھنہٕ خٲطرٕ تیار۔ خبر بہٕ ما گژھٕ یہِ وننس منٛز بے ادب تۄہہِ نِش۔ شاید چھِ دعوے دار تہِ مبادیات زاننہٕ نِش واریاہ بے خبر۔ دعوے دار یِم چھِ، یِمو واریاہ سوسایٹی منٛز چھُ پنُن قد کوٚرمُت سٮ۪ٹھاہ بوٚڑ پیش، مگر مبادیات دین نِش چھِ تِم تہِ بے بہرہ نظرِ۔ ییٚلہِ علم آسہِ، علم چھُ تتھس جُکاوان، ییٚتھس نہٕ جہل جُکنہٕ خٲطرٕ چھُ تیار۔ جہالت چھِ تمام بُرٲیَن ہُنٛد جڑ۔ حضرت علی اوس ونان، بہٕ چھُس خوش قسمت، مےٚ ٲسۍتن بنگلہ، مت ٲسۍتن بنگلہ، مےٚ مت ٲسۍتن زٔمیٖن و جایداد، مگر لنا علم وللجهال مال۔ مےٚ چھُ علم، مال چھُ ربن دیُتمُت قارونس تہِ۔ سُہ اوسا علمہٕ وول کِنہٕ جٲہِل؟ مال چھُنہٕ معیار، مال چھُنہٕ مقام، مال چھَنہٕ گارنٹی، مال چھَنہٕ ضمانت جنت خٲطرٕ، مگر علم چھِ ضمانت۔ مےٚ کُن تھٲیِو خیال، علم کیٛاہ چھِ؟ من سلك طريقا يلتمس فيه علما سهل الله له به طريقا إلى الجنة، حجبت الجنة بالمكاره۔ پوٚز ووٚن میٲنۍ برادرن، ییٚتہِ چھُ کتاب و سنت۔ جنتس چھو دیوار بندی، یہِ دیوار بندی چھو کراس کرٕنۍ، ادٕ وٲتِو جنتس۔ مگر حجبت الجنة بالمكاره، یۄس یہِ باؤنڈری چھو جنتٕچ، یہِ چھو نہٕ سہل سہل کراس کرٕنۍ تُہنٛدِ خٲطرٕ، میانہِ خٲطرٕ، بیٚیہِ سٕنٛدِ خٲطرٕ مُمکِن۔ یہِ کراس کرٕنۍ چھو سٮ۪ٹھاہ سخ۔ مگر اگر یژھان چھُ کانٛہہ، مےٚ گٔژھ جنتٕچ وتھ گژھٕنۍ سہل، تہٕ تٔمِس چھو وتھ کرٕنۍ اختیار دُنیاہس منٛز۔ یلتمس فیہ علما، یتھ منٛز سُہ علوم شرعیہ حٲصِل کرنہٕ خٲطرٕ گرٕ ترایہِ، صُبحن گنٹہٕ، شامن گنٹہٕ، کُنہِ ساتہٕ ونٛدس رٮ۪تھ، کُنہِ ساتہٕ جوٲنی ہٕنٛدۍ 6 ؤری، 4 ؤری، 5 ؤری، ییٚلہِ سُہ علوم شرعیہ حٲصِل کرِ، أمِس چھو گارنٹی، أمِس چھو ضمانت دِوان، بہٕ نہٕ، أمِس چھُ ضمانت دِوان محمد رسول اللہ صلی اللہ علیہ وسلم، سہل اللہ بہ طریقا الی الجنہ، أمِس کرِ وۄنۍ جنتٕچ وتھ سہل تہٕ آسان ذاتِ پاکہِ حضرت اللہ۔ یِہوٚے قرآن چھُ پرُن۔ یورٕ گٔژھِتھ چھُ کھولٕنۍ سورہ انفالٕچ 63ہِم آیت۔ رۄب فرماوان، میٲنۍ یِم احسانات تہٕ انعامات، یِم چھِو تۄہہِ لاتعداد، مگر اکھ احسان کرٕ بہٕ از تۄہہِ برونٛہہ کنہِ پیش۔ فرمان، وَأَلَّفَ بَيْنَ قُلُوبِهِمْ۔ یِمن نہٕ أکِس اکھ وُچھُن تہِ اوس برداشت گژھان، تِم گٔے قبیلے اوس، قبیلے خزرج۔ گۄڈٕنیتھ چھِ متوجہ تِمے، مخاطب تِمے، مگر از چھِ ژےٚ تہٕ مےٚ، بہٕ تہٕ ویٖریُک، ژٕ تہٕ شانگسُک۔ خۄش گژھان برٛہُک مسلمان، نوگامُک مسلمان، ویٖریُک مسلمان۔ اسہِ ٲس اوترٕ کٔرمٕژ کانفرنسُک ڈیٹ مقرر، ییٚلہِ روٗد لوگُن زیادٕ، پتہٕ ییٚلہِ اعلان کوٚر مےٚ، تہٕ مےٚ چھِ ونان یِم، دوٚپُکھ، تمام مستوٗراتو ووٚد، یِم نہ تتہِ آسہٕ اَسہِ پننہِ۔ مےٚ دوٚپُکھ، تِمو کیازِ ووٚد؟ دوٚپُکھ، تِمو ٲس تھٲومٕژ صفٲیی وفٲیی کٔرِتھ، پرٛٮ۪تھ کانٛہہ ویٖرِچ مستوٗرات ٲس تیار۔ بہٕ چھَس دِلچہِ خوشی سان 20-20 مہمانن خدمت کرنہٕ خٲطرٕ تیار۔ کٔژن کٔژن؟ 20-20، 25-25۔ تِم ٲسۍ دپان، اگر کالے یِن 1000، 2000، أسۍ رٹوکھ تِم پننہِ گرِ۔ یہِ کمہِ چیٖزن؟ تِم زاننِوا تۄہہِ؟ زاننِو حظ؟ میٲنۍ کوٗر زانیا تۄہہِ؟ میٲنۍ موج زانیا تۄہہِ؟ مگر تِم کمہِ چیٖزن کٔرۍ تیار؟ لِونہٕ خٲطرٕ، ڈُونہٕ خٲطرٕ، کچنس منٛز دۄہس رننہٕ خٲطرٕ، چایہِ ہُنٛد انتظام تھاونہٕ خٲطرٕ، بتہٕ سیُن رننہٕ خٲطرٕ۔ خاندارس تھوٚومُت کالے ؤنِتھ، مازس 2-4 کِلوٗ أنۍزِ، پٔژھۍ آسن، سبزی تہِ أنۍزِ، ژامن تہِ أنۍزِ، بیٚیہِ یہِ کینٛہہ کینٛژھا پاسِبل آسی۔ وَأَلَّفَ بَيْنَ قُلُوبِهِمْ۔ یُس یہِ محبت یِمن ویٖرِ کٮ۪ن، شانگسہٕ کٮ۪ن، گامہٕ کٮ۪ن، قصبہٕ کٮ۪ن، اپٲرۍ کلاروٗس کٮ۪ن، اپٲرۍ کُپوار کٮ۪ن، کُپواریُک اگر یور یِیہِ، ژٕ چھِہس گۄڈٕنیتھ نالہٕ موٚت معانقہ کران، پتہٕ چھِ شانگسس منٛز لگان مقابل، یہِ نِمن بٕے گرٕ، یہِ نِمن بٕے گرٕ۔ رۄب فرمان، یہِ اوسا گۄڈے تۄہہِ یہِ محبت پانہٕ ؤنۍ؟ وَأَلَّفَ بَيْنَ قُلُوبِهِمْ لَوْ أَنفَقْتَ مَا فِي الْأَرْضِ جَمِيعًا۔ غور کٔرۍزیو، مےٚ ووٚن قرآنِ مجیدس پٮ۪ٹھ کٔرۍزیو غور۔ لَوْ أَنفَقْتَ مَا فِي الْأَرْضِ جَمِيعًا مَا أَلَّفْتَ بَيْنَ قُلُوبِهِمْ۔ یہ نعمت دینار و درہم سے حاصل نہیں ہو سکتی۔ اگر سورُے رویہِ زمینٕچ دولت کرِ ہے خرچ، اگر سورُے رویہِ زمینُک دینار و درہم کرِ ہے خرچ، پتہٕ دپہِ ہیکھ یِمن دِمہٕ بہٕ امہِ انداز پانہٕ ؤنۍ پیار محبت۔ رۄب چھُ چیلنج کران دُنیہکِس دولتس، دینارس، درہمس، سۄن چٲنۍ، یِمن چھُے نہٕ یہِ طاقت کینٛہہ، یِم ہیٚکن دوٗریمٕتۍ دِل پانہٕ ؤنۍ رلٲیِتھ۔ یہِ چھُ اسلامس طاقت، یہِ چھُ کلمس طاقت، یہِ چھُ یتھ شریعتس طاقت، یہِ چھُ یتھ دینِ اسلامس طاقت۔ یا رسول اللہ صلی اللہ علیہ وسلم۔ گامس منٛز چھُ روشن ییٚلہِ ذمہٕ دار چھِ گژھان۔ ہے، مےٚ اوس چایہِ کپ تھوٚومُت تیار۔ یہِ چھُ اَسہِ امتحان، مےٚ، نداب صٲبس، الطاف صٲبس، غلام نبی صٲبس، ذمہٕ دارن، اَسہِ سارنٕے چھُ یہِ امتحان، یِم تہِ نٲظِم۔ أسۍ آیہِ وٕنکیٚنس، مےٚ پیٚیہِ وۄنۍ أکِس معٲفی منٛگٕنۍ۔ أسۍ ٲسۍ گۄڈٕنیتھ تیلہٕ وٕنۍ، پتہٕ ٲسۍ آڈبل۔ مےٚ اوس ترٛیٚیو کوٚرمُت فون، یپٲرۍ یی زِ، چایہِ کپ چیٚیہِ زِ۔ تہٕ بتہٕ کھیوٚو، بتہٕ پھوٚلہ أکِس جایہِ، بتہٕ پھوٚل نا اصل بتہٕ، الحمدللہ۔ اصل بتہٕ حض، الحمدللہ۔ پتہٕ چیوٚو چایہِ کپا، مگر گُنجایش ٲس نہٕ، سُہ پیوٚو چایہِ کپ زورٕ چیوٚن۔ پتہٕ پیوٚو مےٚ اجتماعس منٛز أکِس ونُن، معٲفی دیٖزِ، أسۍ پِلے نہٕ اور۔ تٔمِس چھا مےٚ نِش کینٛہہ تنخواہ ونخواہ؟ تنخواہ چھُسا؟ اگر أسۍ گژھو تور چاے چیٚنہِ، تٔمِس کوٗتاہ لگہِ ہا؟ رۄپیہِ 1000 گژھِ ہس توتہِ خرٕچ۔ مگر سُہ چھُ فخر زانان، دپان، رۄپیہِ 1000ُک چھُ سہل، یِم گٔژھۍ سون گرٕ۔ اللہ تعالیٰ فرماوان، یہِ چھُنہٕ نہ ویٖر آسُن شرف، نہ شانگس آسُن، نہ وانہِ ہُنٛد آسُن شرف۔ لو أنفقت ما في الأرض جميعا ما ألفت بين قلوبهم۔ اگر دُنیاہٕچ سٲرٕے دولت کرکھ خرٕچ، دپکھ یِم دوٗریمٕتۍ دِل رلاوہکھ بہٕ، دولت چھُے نہٕ یہِ طاقت یا رسول اللہ صلی اللہ علیہ وسلم، ولكن الله ألف بينهم۔ ییٚلہِ یِمن نِش یہِ دیٖن واتنو بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم، رب کائنات، یِہنٛدِ نفرتٕکۍ دیوار پیٚیہِ پتھر، بغضٕکۍ دیوار پیٚیہِ پتھر، عداوتٕکۍ دیوار پیٚیہِ پتھر، ملالٕکۍ دیوار پیٚیہِ پتھر، کیٖنٕکۍ یِم دروازٕ پیٚیہِ پتھر، دیوار پیٚیہِ پتھر۔ اتہِ گٔے کھڑا محبت یِمن پانہٕ ؤنۍ، پیار یِمن پانہٕ ؤنۍ، شفقت یِمن پانہٕ ؤنۍ۔ یِم بنٲے شفیق تہٕ رفیق ذاتِ پاکہِ حضرت اللہ۔ کِتھ شفیق تہٕ رفیق؟ کٲشُر ونہٕ بہٕ۔ یِم چھِ وۄنۍ أکِس اکھ سٕنٛزِ أچھ پٮ۪ٹھ مٔچھ زٕرناونہٕ خٲطرٕ تیار۔ یِم چھِ پننِس گرس زٕ حصہٕ کرنہٕ خٲطرٕ تیار۔ زٕ حصہٕ نہٕ، مےٚ کُن تھٲیِو خیال، زٕ حصہٕ نہٕ، یِم چھِ پننٮ۪ن دۄن خاندارنٮ۪ن درمیان یہِ ذہن گٔمٕتۍ تیار کران۔ مہاجرو اوٚن مدینہ طیبہ تشریف، یِم ٹھہرٲے سٲنۍ بٲے محمد رسول اللہ صلی اللہ علیہ وسلم۔ دۄشوٕنی خاندارنٮ۪ن ووٚن خاندارن، دوٚپنکھ، یہِ چھُ میون بوے بنومُت پیغمبر رحمت صلی اللہ علیہ وسلم۔ ہاو، تۄہہِ چھُسو بہٕ شفیق خاندار، مگر أمِس چھُنہٕ وُنہِ خاندر واندر کینٛہہ۔ تۄہہِ چھُ أمِس نِش برقعہٕ تُلُن تھوٚد، تۄہہِ چھُ تُلُن یتھ بٕتھِس پردٕ تھوٚد، یہِ ترٛایوٕ دۄشوٕنی کُن نظر۔ یۄس اکھ أمِس میٲنِس بٲیِس یِیِو پسنٛد، تٔمِس چھُ میون طلاق کرُن قبوٗل۔ مےٚ کُن تھٲیِو تُہۍ خیال، یہِ چھُ ونُن سہل، بیٚیہِ چھُ بوزُن تہِ۔ تٔمِس کیٛاہ چھُ کرُن؟ میون طلاق قبوٗل۔ عدت گُزرنہٕ پتہٕ انِوٕ یہِ میون بوے تُہۍ پننِس نکاحس اندر۔ لو أنفقت ما في الأرض جميعا ما ألفت بين قلوبهم۔ اگر دُنیہٕچ سٲرٕے دولت سۄن چٲنۍ خرچایہِ ہٮ۪کھ، یہِ محبت ہیٚکہِ ہا نہٕ یِمن چاندِ تہٕ سۄنہٕ تہٕ دینار تہٕ درہم خرچاونہٕ سۭتۍ حٲصِل گٔژھِتھ۔ یہِ گوٚو یِمن ببرکتِ اسلام، ببرکتِ پیغمبر اسلام صلی اللہ علیہ وسلم۔ تربیت وٕچھ کیٛاہ ٲس؟ گوٚبُر میٲنۍ تھاوان یاد۔ وۄنۍ گوٚو فتح مکہ۔ فتح مکہ کتھ منٛز گوٚو؟ رمضانس منٛز، 8 ہجری۔ 8 ہجری اوس، رمضان المبارک اوس۔ پیغمبر کریم صلی اللہ علیہ وسلم آیہِ 10,000 صحابہ۔ لڑائی بغٲر گوٚو مکہ المکرمہ فتح۔ پیغمبر کریم صلی اللہ علیہ وسلم چھِ وُنہِ مکس اندرٕے تہٕ جبریل آو۔ یِمن ؤنِو، وُنہِ چھَنہٕ زِرہ وِرہ کھولٕنۍ، وُنہِ چھَنہٕ تلوار نیامس منٛز تھاوٕنۍ، وُنہِ چھُنہٕ مدینہ منورہ کُن رخ کرُن۔ ابھی آپ کو ایک اور معرکہ طے کرنا ہے، ابھی آپ کو ایک اور پڑاؤ طے کرنا ہے۔ رمضان پتہٕ کیٛاہ چھُ؟ رمضان پتہٕ کیٛاہ حض چھُ؟ شوال۔ تُہۍ پٔرِو تاریخ، تُہۍ چھِو گوٚبٕرۍ پٔرۍمٕتۍ لیکھمٕتۍ، یہِ چھُ قصبہٕ، بیٚیہِ چھُ یہِ توٲریٖخی قصبہٕ۔ ییٚتہِ چھِ واریاہ ڈیپتھ تھاوَن وٲلۍ نالیجبل ون، ییٚتہِ چھِ واریاہ لِٹریٹ ون، ییٚتہِ چھِ واریاہ پٔرۍمٕتۍ لیکھمٕتۍ۔ اَمہِ پتہٕ گوٚو شوالس منٛز حنین۔ کیٛاہ گوٚو؟ حنین۔ کتھ منٛز گوٚو؟ فتح مکہ کتھ منٛز گوٚو؟ رمضان المبارکس منٛز۔ شوالس منٛز کیٛاہ گوٚو؟ حنین۔ مکس تہٕ طائفس درمیان اکھ بستی حنین۔ اتہِ گوٚو مالِ غنیمٕچ کثرت حٲصِل۔ ساسہٕ بٔدۍ اوٗنٹ، ژھاوٕلۍ، ژھاوجہِ، کِلوٗ وٲرۍ سۄن، چاندۍ۔ یِہوٚے وٲژ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ شریعتس منٛز چھِ اکھ ٹرم اکھ، تتھ چھِ ونان مؤلفۃ القلوب۔ مؤلفۃ القلوب۔ آسٲنی گوٚو تالیف قلوب۔ آسٲنی کیٛاہ گوٚو؟ یِم نَیہِ سرٕ ٲسۍ مُسلمان بنیمٕتۍ، تِم اسلامس کُن مٲیِل کرنہٕ خٲطرٕ کوٚر تِمنٕے زیادٕ غنیمتُک مال تقسیٖم محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ یِمن منٛز اقرع بن حابس، أمِس دِتِکھ 100 اوٗنٹ۔ یِمن منٛز عیینہ بن حصن، أمِس تہِ دِتِکھ 100 اوٗنٹ۔ یِم انصٲری جوان ٲسۍ، یِمن گوٚو أنٛدرۍ کِنۍ دِلس ملال۔ دوٚپُکھ، سانٮ۪ن تلوارن چھُ وُنہِ خوٗن لٲرِتھٕے۔ ییٚمہِ ساتہٕ مال آو، یہِ دیُت مہاجریٖنن زیادٕ، انصٲرۍ کٔرۍ نظر انداز۔ نعوذ باللہ، ثم نعوذ باللہ، ثم نعوذ باللہ۔ سون روٗدُکھ نہٕ خیال۔ امیر کارواں محمد رسول اللہ، لگہا ستھ رہنمٲیی تہٕ رہبری۔ کرو گژھِو جمع۔ جامع اہل حدیث شانگسس منٛز چھِ آز مُسلمان جمع۔ گژھِو جمع۔ واز پرِ محمد رسول اللہ۔ شیش وٲژ، انصارن چھُ ملال۔ از تہِ ہیٚکہِ کٲنٛسہِ ملال گٔژھِتھ۔ یہِ چھِ تربیت۔ کٔرِہُکھ یِم سٲری انصٲری مُسلمان جمع، یا معشر الانصار۔ ہے، یہِ کیٛاہ سا ووت میانٮ۪ن گوشے مُبارکن تام؟ تۄہہِ چھا ہتک گوٚمُت؟ تۄہہِ چھا ملال گوٚمُت؟ تۄہہِ چھا میٲنِس تقسیٖمس پٮ۪ٹھ کُنہِ قٕسمُک تردد، شک و شبہ؟ أتھی گوٚو خوارجن ہُنٛد بیول شروع۔ پنٕنۍ تاریخ تہِ تھٲیِو یاد۔ گۄڈٕنیُک خوارج گوٚو أتھی۔ ییٚمۍ ووٚن مالِ غنیمت تقسیٖم کرنس منٛز آو نہٕ عدل و انصافس کٲم ہٮ۪نہٕ۔ فرموس، ہا گوٚو کھا ہلاک۔ ییٚلہِ نہٕ بہٕ کرٕ انصاف، ییٚلہِ نہٕ بہٕ کرٕ عدل، تیٚلہِ کُس چھُ رویہِ زٔمیٖنس پٮ۪ٹھ عدل کرن وول؟ بیل پھیٚل پیوٚو امے ساتہٕ خوارجن ہُنٛد۔ کمہِ ساتہٕ؟ حنین کِس موقعس پٮ۪ٹھ۔ امے ساتہٕ گٔے یہِ باطل فکر شروع، باطل فرقہٕ شروع، یتھ أسۍ ونان چھِ خوارج۔ کیٛاہ چھِس ونان؟ خوارج۔ مگر یِم انصٲری مُسلمان ٲسۍ، یِم کٔرۍ أکِس جایہِ جمع محمد رسول اللہ۔ اوس نہٕ یژھان محمد رسول اللہ میٲنِس جماعتس گژھِ أکِس اکھ متعلق ملال، یِمن گژھِ نہٕ دِلس منٛز کٲنٛسہِ متعلق سوء ظن جاے کرُن۔ بس یہی ہمارا مقصد ہے واللہ۔ ہم چاہتے ہیں کہ أسۍ گژھو سٲری أکِس اکھ متعلق حسن ظن تھاون وٲلۍ آسٕنۍ۔ ہے ریش تھاون والیا مبارک، یتھ کلس پٮ۪ٹھ ٹوٗپۍ تھاون والیا، مےٚ تہِ چھِ لۄکچار پٮ۪ٹھ ٹوٗپۍ تھٲومٕژ۔ مےٚ چھُ والد صٲبس مس وُنہِ تہِ برابر، مگر مےٚ پیٚیہِ ٹوٗپۍ تھاوٕنۍ برابر۔ مےٚ گوٚو مستٕے ختم، مس مۄکلیو۔ مےٚ چھُنہٕ کالج لایفہِ پٮ۪ٹھ پینٹ لوگمُت کینٛہہ۔ بہٕ اوسُس تتے پٮ۪ٹھ خطبہٕ دِوان۔ بہٕ چھُس یہِ تحدیث نعمت خٲطرٕ، تتھ چھُم رۄب گواہ۔ ہے ریش تھاون والیا، گۄڈٕ ہیوٚر یزار تھاون والیا، تحیت المسجد تہٕ تحیت الوضو پرن والیا، صرف قال اللہ تہٕ قال رسول اللہ صلی اللہ علیہ وسلم بوزن والیا۔ یہِ تہِ گوٚو پوٚز، مگر اصل دارمدار چھُ نیت پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ نیت پٮ۪ٹھ۔ ألا وإن في الجسد مضغة إذا صلحت صلح الجسد كله وإذا فسدت فسد الجسد كله ألا وهي القلب۔ إن الله لا ينظر إلى صوركم ولا أموالكم ولكن ينظر إلى قلوبكم وأعمالكم۔ اگر ییٚتھس اوس بگاڑ، پانٛژھ وقت کیٛاہ چھِ کتھٕے، ستھ وقت پٔرۍتو شنٛگ سِکیو مسلمانو۔ اگر ییٚتھس اوس کھۄچر تہٕ فساد ییٚتھس، اکھ مۄٹھ کیٛاہ چھِ حنفی بوے یُس ونان چھُ اکھ مۄٹھ، اہل حدیث چھُ یلہٕ تراون وول۔ یہِ ٲسۍتن ساروٕے کھۄتہٕ قۭمتی یتھ شمپو ملن وول۔ یہِ ٲسۍتن برابر زندگی ہٕنٛدِس ٲخری وقتس تام پننِس رفع الیدینس زُو کھۄتہٕ رٲچھ کرن وول۔ مگر اگر ییٚتھٮ۪نس اوس بگاڑ، یہِ کہِ ییٚتھٮ۪نس ملال ژوٚل نہٕ، کینہٕ ژوٚل نہٕ، بغض ژوٚل نہٕ، السلام علیکم ورحمۃ اللہ، یہِ چھِ کران، مگر أنٛدٕرۍ چھُ ملال بدستور، کینہٕ بدستور، عداوت بدستور۔ فرمووُکھ، ہے، اتھ ظٲہرس ہا چھُے سٲرسٕے کھُڑ، یِم چھُس نہٕ بہٕ ونان۔ ہے، یِمن 6 فُٹن ہا چھُے کھُڑ، ییٚلہِ ییٚتھس چھُے کھُڑ، ییٚلہِ ییٚتھس چھُے بگاڑ، یِمن نرٮ۪ن تہِ چھُے بگاڑ، زنٛگن تہِ چھُے بگاڑ، یتھ سٲرسٕے وجوٗدس چھُے بگاڑ۔ اگر دِلس منٛز اوسُے بگاڑ، اگر دِل آسہِ صاف، پتہٕ اگر کُنہِ ساتہٕ ظٲہرس منٛز خٲمی تہِ آسہِ، مےٚ کُن تھٲیِو، فتوا چھُنہٕ یہِ کینٛہہ، البتہ مےٚ یوٚتام مطالعہ چھُ کوٚرمُت، بہٕ چھُس نہٕ، اگر ظٲہرس منٛز کمی آسہِ، اگر ظٲہرس منٛز ہنا کمی، اگر یہِ کہِ ییٚتھٮ۪نس اوس سیٚزر، یتھ سیٚزرس پٮ۪ٹھ کری ظٲہرٕچ کمزوری معاف۔ کُس؟ ذاتِ پاکہِ۔ اگر ظٲہر اوس سٮ۪ٹھاہ حسین و جمیل، تیٖل چھُ سُہ متھان، پرٛٮ۪و چھُ پٮ۪وان ییٚلہِ أمِس سۭتۍ سلام چھِ کران۔ تیٖل کیٛاہ چھُ موٚتھمُت، شمپو کیٛاہ چھُ دیُتمُت، صابن کیٛاہ چھِ دِژمٕژ، چمکومُت کیٛاہ چھُ، اللہ تعالیٰ ہٕے چھُ بہتر زانان۔ مگر ییٚتھٮ۪نس چھِ مل، کتھٮ۪نس؟ کتھٮ۪نس حض؟ اسہِ کٔر ظٲہرس پٮ۪ٹھ محنت۔ صحابو کوٚر نہٕ ظٲہرس پٮ۪ٹھ زیادٕ محنت۔ مےٚ کُن تھٲیِو نظر۔ بخاری کتاب المساجدس منٛز چھُ جابر ونان رضی اللہ، 70 زانکھ بہٕ، 70۔ Not 1, 2, 3, 4, 10, 11, 20, 50۔ بہٕ چھُس زانان 70۔ کٔژ چھُکھ زانان؟ ما كان له ثوبان على عهد النبي صلى الله عليه وسلم۔ یِمن 70 دوٚیِم قمیض یزارٕے اوس نہٕ لاگنہٕ خٲطرٕ۔ ییٚلہِ تِمن قمیض یزار اوس پرٛون گژھان، ملہٕ ہوٚت گژھان، گۄڈٕ اوس یزار کڑان نٮ۪بر، ییٚلہِ سُہ ہۄکھِ ہے توٚتام اوس روزان قمیض منٛز۔ پتہٕ ییٚلہِ یزار اوس لاگان، پتہٕ اوس امہِ پتہٕ قمیض کران نٮ۪بر، توٚتام اوس روزان یزارس منٛزٕے، پتہٕ اوس قمیض چھلان۔ یِتھ پٲٹھۍ اوس سُہ پنُن ظٲہر پیش کران، مگر مقام تہٕ وقار کیٛاہ اوسُکھ؟ مےٚ کُن تھٲیِو خیال۔ یِمن 70 منٛز چھِ اکثر اصحاب صفہ۔ اصحاب صفن منٛز چھِ تِم، یِم مسلمن کٔر کتاب فضائل الصحابہس منٛز بیان۔ یِم چھِ أکِس جایہِ بِہِتھ، اپٲرۍ گُزریو ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ یِم چھِ امہِ پتہٕ وٕچھان پکان ابو سفیانس بحالت کفر۔ یِم ژوروے چھِ وۄتھان، دپان، رۄب سٕنٛزِ تلوارِ کیٛاہ کمزوری چھِ، سۄ وٲژ نہٕ وُنہِ علی عنق عدو اللہ، سۄ وٲژ نہٕ وُنہِ دشمنِ اسلام سٕنٛزِ گردنہِ تام۔ یہِ کلام بوٗز ابا بکر صدیق رضی اللہ تعالیٰ عنہن، اتقولون هذا لشيخ قريش وسيدهم؟ ہتا میانیو یارو، یہِ کلام کوٚروٕ تۄہہِ قریشن ہٕنٛدِس زِٹھِس سردارس متعلق۔ حالات بگڑن، أسۍ چھِ واریاہ کمزور، یُتھ نہٕ أسۍ مختلف معاملاتن تہٕ حالاتن ہٕنٛدۍ شکار گژھو۔ وٕنکیٚس شوٗبن نہٕ یِم کتھٕ وننہِ۔ وُنہِ چھِ أسۍ واریاہ کمزور تعداد کِنۍ تہِ، سیٲسی طور تہِ، سمٲجی طور تہِ۔ امہِ سۭتۍ ہیٚکن حالات دِگرگو گٔژھِتھ۔ دپان، ییٚلہِ مےٚ یِمن یہِ ووٚن، بٕتھِس کُن ترٲو مےٚ نظر، زن تہِ گوٚو نہٕ یِمن میون یہِ کلام خۄش۔ بہٕ بامبریوس، بہٕ دوریوس در خدمت محمد رسول اللہ۔ عرض کوٚرُم، فلٲنۍ یار، بلال، سلمان، یِم ٲسۍ فلٲنۍ جایہِ بِہِتھ، صہیب رضوان اللہ تعالیٰ علیہم اجمعین، یِمو ووٚن ابو سفیان وٕچھِتھ یہِ کلام، مےٚ ووٚنمکھ یورٕ یہِ کلام۔ پیغمبر صلی اللہ علیہ وسلم ییٚلہِ میون انداز وٕچھ، تِم فرماوان، "لعلک اغضبتہم"، مےٚ تہِ چھُ باسان ژےٚ چھِتھ کٔرمٕتۍ تِم بٲے ناراض۔ "لئن کنت اغضبتہم لقد اغضبت ربک"۔ ہرگاہ بلال، صہیب، سلمان گوٚو کٲنٛسہِ ناراض، تٔمِس گوٚو پروردگار ناراض۔ ییٚمِس بلال گوٚو ناراض، صہیب گوٚو ناراض، سلمان گوٚو ناراض، تٔمِس کُس گوٚو ناراض؟ ظٲہِر اوس نہٕ یِمن تمہِ انداز، ییٚمہِ انداز بہٕ چھُس چمکاوان، مگر یِم ٲسۍ تمہِ انداز وفادار دیٖنس، تمہِ انداز وفادار منہجس، تمہِ انداز وفادار یتھ جماعتس۔ یِہنٛز قدر ٲس کتہِ؟ عرشس پٮ۪ٹھ۔ اکھ عربی شعر پرہو بہٕ۔ فرماوان، واریاہ معروف چھِ، "کم من معروف فی الارض مجہول فی السماء"۔ یہِ شعر چھُ مےٚ تیوٗتاہ پسند، بہٕ چھُس دپان یہِ دۄہراوٕ بہٕ بار بار۔ عربی شٲعر چھُ ونان، "کم من معروف فی الارض مجہول فی السماء"۔ واریاہ چھُ رویہِ زٔمیٖنَس پٮ۪ٹھ یِمن سیلیوٹ چھُ یِوان کرنہٕ، یِمن واریاہ عزت وقار تہٕ مقام چھُ یِوان دِنہٕ، مگر عرشہِ وٲلِس نِش چھُنہٕ تِمن کٕہٕنۍ ہژر۔ "وکم من مجہول فی الارض مشہور فی السماء"۔ واریاہن چھُنہٕ یِوان رویہِ زٔمیٖنَس پٮ۪ٹھ پانس برونٛہہ کِنۍ پکنہٕ تہِ دِنہٕ یِوان، مگر تِم چھِ تیٖتیٛاہ قابلِ وقار رۄب سٕنٛدِ دربار، تتھ ہیٚکہِ نہٕ مُقابلہٕ کٔرِتھ۔ کیازِ؟ "ان اللہ لا ینظر الی صورکم ولا اموالکم ولکن ینظر الی قلوبکم و اعمالکم"۔ یہِ کہِ ییٚتھس گژھِ آسُن۔ اَسہِ چھُ ییٚتھس کھوٚر۔ کتھنس؟ مُسلمانن ہٕنٛدِ زوالُک اکھ سبب چھُ یِہوٚے، اَسہِ چھُ ییٚتھنس کھوٚر۔ أسۍ چھِ سلام کران، ییٚمِس یہِ سلام چھُ کران، أمۍ سٕے چھُ سحر کران۔ ییٚمِس یہِ سلام چھُ کران، أمۍ سٕے چھُ عزتس زاگان۔ ییٚمِس یہِ سلام چھُ کران، أمۍ سٕے چھُ چُگلۍ کھٮ۪وان۔ یہِ چھا مزٕ لگنہٕ خٲطرٕ؟ مر رسول اللہ صلی اللہ علیہ وسلم علی قبرین۔ مرگُزارس منٛز چھِ ہژٕ بزٕ قتلہٕ امام بخاریَن تہٕ امام مسلمن منٛز۔ قبرٕ چھِ ہتہٕ بزٕ۔ دۄن قبرن متعلق کوٚر پیغمبر کریم صلی اللہ علیہ وسلم، "انہما لیعذبان"۔ یِمن دۄن قبرِ والٮ۪ن ہُنٛد عذاب آو وٕنکیٚنس ہاونہٕ محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ پیغمبر کریم صلی اللہ علیہ وسلم چھِ فرماوان، "وما يعذبان في كبير"۔ ہے، یِمن ٲسۍ نہٕ بٔڑۍ گۄناہ کٔرمٕتۍ کینٛہہ، یُس نہٕ تۄہہِ بٔڑۍ گۄناہ چھُ باسان۔ شرک ورک نہ اوسوٕ یِمن کِہیٖنۍ، بدعت تہِ اوسوٕ نہٕ یِمن، نہ شرک، سوٗد تہِ نہٕ کِہیٖنۍ، سوٗد تہِ نہٕ کِہیٖنۍ، رُشوت تہِ نہٕ کِہیٖنۍ، نہ ٹیبلہٕ تَلہِ، نہ ٹیبلہٕ پٮ۪ٹھ، زکاتس نہٕ اِنکار کوٚرمُت، ریش نہٕ ژوٚٹمُت، گۄڈو بۄن نہٕ یزار ترٛوومُت، نمازن نہٕ اِنکار کوٚرمُت، روزن تہٕ زکاتس نہٕ اِنکار کوٚرمُت۔ چھو پتہ یِمن کیازِ چھُ عذاب؟ اما احدہما فکان یسعی بالنمیمہ۔ أکِس اوس تاون پیومُت پننہِ زندگی منٛز یہِ، سُہ اوس واز تہِ بوزان، مگر چُغلۍ خوری نِش اوس نہٕ پتھ روزان کینٛہہ۔ سُہ اوس چُغل خور، ییٚمۍ سٕنٛز کتھ ییٚمِس، ییٚمۍ سٕنٛز کتھ ییٚمِس۔ سُہ اوس صرف فساد بپا کران، سُہ اوس صرف اختلاف بپا کران، سُہ اوس صرف انتشار پھہلاوان، سُہ اوس صرف افتراق تُلان۔ أمِس ٲس نہٕ یہِ زٮ۪و بیٚہوان فساد تُلنہٕ بغٲر، انتشار تُلنہٕ بغٲر۔ مےٚ ہا کوٚر پروردگارن اطلاع، اُمتس دپ، عذابِ قبر چھُ یِوان تٔمِس کرنہٕ یُس چُغل خور آسہِ۔ کیٛاہ آسہِ وٕ؟ چُغل خور آسہِ وٕ۔ یا رسول اللہ صلی اللہ علیہ وسلم، اہن حض، سانٮ۪ن جوانن چھُ ملال گوٚمُت، بہٕ کرٕ مختصر، أتھۍ سۭتۍ کرو اختتام۔ فرمونکھ، یا معشر الانصار، ہتا جمع گٔمتیو انصٲری مسلمانو، الم اجدکم ضلالا فہداکم اللہ بی، ؤنِو ہدایت اوسوا؟ ییٚلہِ بہٕ آس، بٕے بنیوس نا سبب، یِمن لوسمٕژن چشمن اوٚنوٕ گاش ذاتِ پاکہِ حضرت اللہ۔ نہ، نہ، ہدایتہٕ پتہٕ بوٗزِو بیٛاکھ نۄقطہٕ، میٲنۍ گوٚبرۍ۔ وکنتم متفرقین، ہتا الگ الگ ٲسوٕ نا، ہتا تُہۍ ٲسوٕ نا قبیلہٕ بیٚیِس قبیلس اوورٹیک کران، ہتا تۄہہِ نے ٲسوٕ تلوارٕے وۄتھان تھوٚد گردنیو پٮ۪ٹھ، ہتا تُہۍ ٲسوٕ نا جنگ و جدلس اندر مبتلا، ہتا تُہۍ ٲسوٕ نا افتراقن، انتشارن، تفرقن ژٔٹمٕتۍ۔ تُہنٛز سٲرٕے صلٲحیت ٲس نا امہِ اختلافن ضایع۔ تُہۍ ٲسوٕ نہٕ لڑایہِ منٛز مۄکلنٕے، جھگڑٕ منٛز مۄکلنٕے، فتنہٕ منٛز مۄکلنٕے، فساد منٛز مۄکلنٕے۔ وکنتم متفرقین فألفکم اللہ بی۔ مگر آز ہا چھِو تُہۍ اوس تہٕ خزرج، آز ہا چھِو تُہۍ مدیٖنٕکۍ پانہٕ ؤنۍ کلہیٖر سوزان۔ مےٚ کُن تھٲیِو خیال، کیٛاہ سوزان؟ ییٚلہِ کلہیٖر چھِ أمِس واتان تحفتن، یہِ چھُ وَنان پننہِ خاندارنہِ، اَسہِ گٔے ژورے دۄہ ماز ترٛٲمتِس، ییٚمِس گٔے پانٛژھ دۄہ، یہِ کلہیٖر دِیِو ییٚمِس ہمسایس۔ سُہ دپان، میون چھُ سہلٕے، ییٚمِس ہمسایس ووت شےٚ دۄہ کھٮ۪نسٕے۔ یہِ کلہیٖر آیہِ 11 گرن پھیٖرِتھ، بیٚیہِ وٲژ گۄڈنِکسٕے گرس۔ امہِ پتہٕ اوسُکھ یُتھ محبت تروومُت ذاتِ پاکہِ حضرت اللہ۔ أسۍ تہِ چھِ امہِ کی دعوے دار۔ اسہِ نِش چھِ کتاب و سنتُک پیغام، مگر کتاب و سنتُک پیغام چھُنہٕ رفع الیدین تہٕ آمین بالجہرس تامتھٕے محدوٗد۔ اتہِ چھُ گۄڈٕ یِوان وٕچھنہٕ یِمن کیٛاہ چھُ پانہٕ ؤنۍ آپسی تعلقات، یِم چھا أکِس اکھ سٕنٛدِس سُکھس تہٕ دُکھس منٛز بکار یِوان، یِمن چھا پانہٕ ؤنۍ ماے تہٕ محبت۔ ٲخری حدیث مبارک، یِمو پوٚر، بہٕ پاو یادٕے یوت۔ انا زعیم ببیت فی ربض الجنہ۔ جنتس اژوُنُے ییٚمِس اللہ تعالیٰ ہن جنتُک وعدٕ کوٚر۔ یہِ چھُ وعدٕ دِنہٕ وول محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابو داؤدس منٛز، کتاب الادبس منٛز، انا زعیم ببیت فی الجنۃ۔ کتھ منٛز؟ فی ربض الجنہ، فرنٹ لاینہِ اندر اژوُنُے جنتُک ضٲمِن۔ کٔمِس؟ لمن ترک المراء وان کان محقا۔ تٔمِس چھو میانہِ طرفہٕ جنتٕچ ضمانت، یُس حقس پٮ۪ٹھ کیٛاہ چھُ؟ مگر یہِ چھُ دپان، اگر بہٕ یہِ حق مجلس منٛز وۄنۍ بیان لاگ کرُن، بہٕ دِمہٕ اتھ دل۔ بہٕ کیٛاہ دِمہٕ اتھ؟ أنِو سا، کُس بینچ چھُو تۄہہِ اَنُن صدر جمعیت أنۍتون؟ بہٕ چھُسا کھوژان وول؟ بہٕ گوس نہٕ کھوژُن۔ یہِ کُس گوٚو؟ نداب صٲب چھُو تۄہہِ اوٚنمُت؟ الطاف صٲب، غلام نبی صٲب، ہتا ژٕ اَن نہٕ لجنہ جمعیتٕچ۔ ژٕ اَن جمعیتٕکۍ سٲری مفتیان کرام۔ بہٕ گوس انشاءاللہ العزیز سارنٕے برونٛہہ کنہِ جواب دِنہٕ وول۔ یہِ چھُ حقس پٮ۪ٹھ۔ مگر اگر جنت چھُ زینُن ڈسکشنہٕ بغٲر، یہِ چھُ دپان یورٕ، دپان مے چھِ گٔمٕژ خٲمی۔ یہِ چھُنہٕ پنٕنۍ صفٲیی کران پیش۔ یہِ کیٛاہ چھُ کران کٲم؟ یہِ چھُ رلاوان اُمتس، یوٗنٹس، یہِ چھُ رلاوان حلقس، تحصیلس، ضلعس تہٕ مرکزس۔ یہِ چھُ امیرس نِش کران اعتراف، مے حض چھِ خٲمی گٔمٕژ، بہٕ چھُس آدم صٲبُن اولاد۔ آدم ووٚنمُن، ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنکونن۔ أمِس ووٚنُکھ یُس بیٛاکھ اوس، تٔمِس ووٚنُکھ، کیٛاہ سا گوٚوُے؟ ژےٚ کیٛازِ کوٚرُتھ نہٕ سجدٕ رۄب سٕنٛدِس حُکمس برٛونٛہہ کنہِ؟ دوٚپُن، انی خلقتنی نارا وخلقتہ من طین۔ بہٕ چھُس نارس نِش پٲدٕ کرنہٕ آمُت، یہِ چھُ میٚژِ نِش۔ نار جُکیا میٚژِ نِش۔ تٔمِس گوٚو انا غٲلب۔ نتیٖجہٕ درٛاو، رۄبن فرمووُس، فاخرج انک من الرجیم۔ قیامتس تام گٔیی ژےٚ دُتکار تہٕ لعنت۔ قیامتس تام آسن پرٛٮ۪تھ کانٛہہ قرآن پرن وول تہٕ نماز پرن وول گۄڈٕ پران ثنا پرنہٕ پتہٕ، اعوذ باللہ من الشیطان الرجیم، وان علیک لعنتی الی یوم الدین۔ ژےٚ گٔیی برابر قیامتس تام میٲنۍ لعنت، والملائکۃ والناس اجمعین۔ کیازِ؟ تٔمۍ ہٲو انا۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، یہِ چھُ قصبہ، یہِ چھُ تحصیل ہیڈ کوارٹر۔ وقت چھُ یِنہٕ وول، تَمہِ انداز چھُ پاپولیشن بڑان۔ مےٚ چھُ باسان، مستقبل قریبس منٛز ما آسہِ یہِ تہِ اکھ ضلعی ہیڈ کوارٹر، سب ڈسٹرکٹ۔ تَمہِ انداز چھُ پاپولیشن بڑان۔ پنُن قد تھٲیِو تَمہِ انداز بلند، تُہۍ گٔژھِو ڈسٹرکٹس قٲبِل آسٕنۍ انشاءاللہ، تُہۍ گٔژھِو ضلعس قٲبِل آسٕنۍ انشاءاللہ۔ تۄہہِ گژھِ تَمہِ انداز پنٕنۍ ویٹیج آسٕنۍ، ویژن آسُن، ڈیپتھ آسٕنۍ۔ تۄہہِ چھُ واریاہ یٲری کٔرمٕژ رۄبن۔ تۄہہِ چھُ کم کم بُزرگ تہٕ تۄہہِ چھُ کم کم جوان ییٚتہِ، یِمن جوانن انشاءاللہ سپرٹ چھُ، ٹیم سپرٹ، یِم واریاہ کینٛہہ ہیٚکن کٔرِتھ۔ تحصیل شانگسس چھُ سُہ سپرٹ، یوٚتام بہٕ تہِ چھُس، ییٚلہِ أسۍ تہِ چھِ آمٕتۍ، ییٚلہِ تحصیل شانگسس چھُ رۄبن محبت مودت کٔرمٕژ عطا، تیٚلہِ چھِ شاید اسلام آباد پتہٕ ساروی کھۄتہٕ زیادٕ جمعہ گژھان تحصیل شانگسس اندر۔ اور اگر تُہۍ یِتھے پٲٹھۍ روٗدوٕ پانہٕ ؤنۍ محبت سان، بہٕ دِمہٕ تۄہہِ وِد اتھارٹی لیکھِتھ، اگر تُہۍ پننِس محبتس تھوڑا پوچھر دِیِو، کمٕے وقت لگہِ، ییٚلہِ تُہۍ انشاءاللہ مدِ مقابل ٲسِو درسگاہن، مساجدن تہٕ ادارن تحصیل اسلام آبادس انشاءاللہ مدِ مقابل۔ مدِ مقابل ٲسِو تُہۍ تحصیل اسلام آبادس، مگر اتھ چھُ شرط، ایک ہو جائے تو بن سکتے ہیں خورشید مبیں، ورنہ ان بکھرے ہوئے تاروں سے کیا کام بنے۔ میری گزارش رہے گی یہی، أسۍ چھِ سٲری نم تہٕ ماز انشاءاللہ۔ أسۍ چھِ سٲری پانہٕ ؤنۍ أکِس اکھ سٕنٛدۍ خیر خواہ تہٕ بہی خواہ۔ گذشتہ را صلوات، آئندہ را احتیاط۔ ماضی نِش کرو سبق حٲصِل۔ مےٚ تہِ گوٚو کُنہِ ساتہٕ غلط، بیٚیِس تہِ گوٚو کُنہِ ساتہٕ غلط، بیٚیِس تہِ گوٚو کُنہِ ساتہٕ غلط، مگر اللہ تعالیٰ ہن چھِ علمس یہِ پہچان دِژمٕژ۔ امہِ پتہٕ چھِ انسان رۄبس نِش تائب سپدان۔ راتھ کیُتھ ؤتھِو، پننِس رۄبس کٔرِو زارٕ پار، دپُس، دِلن ہُنٛد مالک چھُکھ ژٕ، دِل پھِرن وول چھُکھ ژٕ۔ ییٚلہِ پیغمبر کریم صلی اللہ علیہ وسلم یہِ حدیث کوٚر بیان، ان قلوب بنی آدم کلها بین اصبعین من اصابع الرحمن کقلب واحد، دپان یہِ اوس تیٖتہِ لٹہِ کران بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ تمام اولاد آدمن ہُنٛد دِل چھُ رۄب سٕنٛدٮ۪ن دۄن انگُشتانہِ مبارکن منٛز، یصرفہ حیث یشاء، یِتھ پٲٹھۍ پھِران چھُ یِمن دِلن، تِتھ پٲٹھۍ چھُ پھِران، یِتھ پٲٹھۍ یژھان چھُ، تِتھ پٲٹھۍ چھُ پھِران۔ صحابن گوٚو خوف۔ امام ترمذیَن چھُ اوٚنمُت، صحابو ووٚن، تُہۍ حض چھِو امہِ پتہٕ یہِ دعا کران، اللہم مصرف القلوب صرف قلبی علی طاعتک۔ اے دِل پھِرن والہِ رۄبہ، میون دِلہِ مبارک تھٲیزِ ہمیشہ اطاعت و فرما بردٲری منٛز۔ صحابو دوٚپ، یہِ نہ حض چھُو تُہۍ پننہِ موٗجوٗب کران، یہِ چھُو تُہۍ اسہِ متعلق چھُو نہٕ تُہۍ مکمل شاید وُنی یہِ چیٖز حٲصِل گوٚمُت کینٛہہ۔ تُہۍ چھِو اسہِ متعلق یہِ چیٖز تھاوان، یِم ما گژھن اورٕ یورٕ۔ فرمونکھ، واللہ چھُم یِہوٚے خوف، کیازِ دِل چھُنہٕ تُہنٛدِس کنٹرولس اندر کینٛہہ۔ دِل چھُنہٕ تُہنٛدِس کنٹرولس اندر۔ رۄبس منٛگِو بار بار، دٔپِوس، اے دِلن ہیرٕ پھیرٕ کرن والہِ، میون دِل تھٲیزِ فرما بردٲری اندر۔ ییٚتہِ چھُ قصبہٕ، ییٚتہِ گژھِ بیت المال آسُن مضبوٗط۔ کرہو نا؟ انشاءاللہ بیت المال کٔرۍزِہون مضبوٗط۔